اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزَن۔ یِتھ کٔنۍ زَن پَتھ کُنَتھ اَسہِ کَتھ ٲس چَلان کہِ کربلا پَتہٕ یُس سورُے کینٛہہ پَکنو برٛونٛہہ کُنَتھ، سُہ پَکنو حضرت زینب سلام اللہ علیہَن۔ تٔمۍ سٕنٛزو سُخنرانیو سۭتۍ، تٔمۍ سٕنٛدِ تبلیٖغ سۭتۍ یُس دیٖن وٕنکٮ۪ن زِندٕ چھُ۔ یعنی أسۍ وَنو یِتھ کٔنٮ۪تھ کہِ کربلا اگر لُکَن تام واتنو، سُہ واتنو حضرت زینب سلام اللہ علیہا۔ کربلا اگر ترجمٲنی کٔر، کربلا اگر ہیٚچھنو اَسہِ، کربلا اگر وٕچھنو اَسہِ، کربلا اگر ووٚن اَسہِ کٲنٛسہِ، سۄ چھِ حضرت زینب سلام اللہ علیہا۔ سۭتۍ سۭتۍ چھِ امام زین العابدین علیہ السلام تہِ۔ البتہ یِمن کینٛژھن دۄہن چھُ رول کُہُنٛد؟ حضرت زینب سلام اللہ علیہا سُنٛد۔ ییٚتھۍ منٛز زن چھِ اکھ کتھ، یتھ منٛز زن واریاہن جوانن سانہِ اختلافات چھِ دٮ۪ماغن منٛز گژھان۔ کیٛاہ سۄ چھےٚ یہِ کتھ کہِ حضرت زینب سلام اللہ علیہن دیُت کوفس منٛز خطبہٕ؟ یِتھ کٔنۍ دیُتُن خطبہٕ کہِ کوفہٕ کٮ۪ن لُکن باسیو شاید مولا علی علیہ السلام چھُ خطبہٕ دِوان۔ اتھ منٛز چھِ سانٮ۪ن کینٛژھن جوانن اختلافات وۄتھان دٮ۪ماغس منٛز۔ کمہِ طریٖقٕکۍ اختلاف؟ کیٛاہ حضرت زینب سلام اللہ علیہا ٲسا کران حضرت علی علیہ السلام سٕنٛدِس لہجس منٛز کتھ؟ اتٮ۪تھ چھا مُراد یہِ کہِ سۄ ٲس مردان آواز منٛز کتھ کران؟ اگر حضرت زینب سلام اللہ علیہا مردان آواز منٛز کتھ کرِ، سُہ ما باسہِ عجیٖب أمۍ سُنٛد کتھ کرُن؟ یِم اختلافات چھِ سانٮ۪ن جوانن ہٕنٛدٮ۪ن ذہنن منٛز وۄتھان۔ یعنی اگر زینب سلام اللہ علیہا ہن اتس خطبہٕ پوٚر، خطبہٕ پٔرِتھ باسیو کوفہٕ کٮ۪ن لُکن شاید چھُ مولا علی علیہ السلام پران خطبہٕ۔ تِمن کیازِ باسہِ؟ تِمن باسہِ امہِ موٗجوٗب کہِ ظٲہرا چھُ لہجہٕ مولا علی علیہ السلام۔ امہِ موٗجوٗب چھِ گژھان سانٮ۪ن جوانن، ہاں، یہِ چھُ اختلاف پٲدٕ کرن وول سوال۔ صحیح کتھ چھےٚ، سوال چھُ واریاہ اصل کہِ کیٛاہ حضرت زینب سلام اللہ علیہن پوٚرا مردان آواز منٛز؟ اگر حضرت زینب سلام اللہ مردان آواز منٛز پرِ، یہِ چھُ فطرت، سُہ باسہِ ہا عجیٖب پرُن۔ کیٛاہ تیٚلہِ پوٚرا تٔمۍ مردان آواز منٛز؟ نہ، مردان آواز منٛز آو نہٕ پرنہٕ۔ یِتھ کٔنۍ مرد چھِ پران، تِتھ کٔنۍ آو نہٕ پرنہٕ۔ نہ، بلکہِ سُہ روِش، سُہ کردار، سُہ چالو چلن، سُہ رفتار، تِم لفظ، الفاظ، تِمے الفاظ یُس مولا علی علیہ السلام استعمال اوس کران، تِم الفاظ آیہِ کرنہٕ۔ سۄے روِش یُس حضرت مولا علی علیہ السلام اوس کران، سۄے روِش آیہِ کرنہٕ۔ یُس کردار مولا علی علیہ السلام اپناوان اوس، سُے کردار آو اپناونہٕ، نہ کہِ یَتَتھ چھُ یۄس مردانہٕ آواز منٛز کتھ کران۔ گوٚو، سانٮ۪ن جوانن چھُ ہوشیار روزُن۔ اگر یہِ کتھ آیہِ، امیُک مطلب چھُنہٕ یہِ کینٛہہ کہِ سۄ ٲس مردانہِ آواز منٛز کتھ کران۔ نہ، یُتھُے الفاظ بوزان ٲسۍ، یہِ چھِ زٕ نفر، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم تہٕ حضرت علی مرتضیٰ علیہ السلام۔ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ییٚلہِ کتھ ٲسۍ کران، فہیٖم، نرم لہجس منٛز، ییٚلہِ تِم کتھ ٲسۍ کران، پرٛٮ۪تھ کٲنٛسہِ تامتھ اوس واتان تمیُک مطلب۔ مولا علی علیہ السلام یۄس کتھ اوس ونان، تتھ أکِس کتھِ ٲسۍ آسان معنی ہا، واریاہ زیادٕ معنی۔ یعنی تٔمۍ سٕنٛز کتھٕے ٲس آسان دقیٖق، تٔمۍ سٕنٛز کتھٕے ٲس آسان یتھ منٛز خطبہٕ ہیٚکہِ ہے أکِس کتھِ منٛز نیٖرِتھ۔ سُہ اوس مولا علی علیہ السلام سٕنٛز کتھ آسان۔ تِمے الفاظ چھِ حضرت زینب سلام اللہ علیہا اتھ کوفہٕ کِس بازرس منٛز کران بیان۔ ییٚلہِ یِمے الفاظ ؤتھۍ، یِمے الفاظ درٛاے، اوٚتام ٲسۍ امام علی علیہ السلام سٕنٛدِس وقتس تام ٲسِکھ یِم الفاظ بوٗزمٕتۍ، تَمہِ پتہٕ ٲسۍ یِم الفاظ بنٛد گٔمٕتۍ۔ کیازِ؟ تِتھۍ دقیٖق معنی ہیٚکہِ ہے نہٕ کٔرِتھ کٕہٕنۍ تہِ نہٕ۔ یُتھُے مولا علی علیہ السلام ییٚمہِ دُنیا رۄخصت کوٚر، اَمہِ پتہٕ اوس نہٕ ہٮ۪کان یِم الفاظ انجام دِتھ، اَمہِ پتہٕ اوس نہٕ ہٮ۪کان یہِ کردار، یہِ روِش، یہِ رفتار، یہِ چالو چلن اوس نہٕ کران، اَمہِ طریٖقہٕ اوس نہٕ کران، یِمو واجہو سۭتۍ، یِمو الفاظو سۭتۍ اوس نہٕ ہٮ۪کان کٔرِتھ کانٛہہ سخنرانی کِہیٖنۍ، یِمو واجہو سۭتۍ اوس نہٕ ہٮ۪کان کانٛہہ خطبہٕ دِتھ کِہیٖنۍ تہِ نہٕ۔ حضرت زینب سلام اللہ علیہن ییٚلہِ خطبہٕ دیُت، تِمے الفاظ، سُے روِش، سُے تکرار، سُے کردار، یُس زن حضرت مولا علی علیہ السلام سُنٛد اوس۔ کوفہٕ کٮ۪ن لُکن ییٚلہِ یِم کتھٕ کنن گٔیہِ، یِمن باسیو ذرا چھُ مولا علی علیہ السلام پانہٕ دِوان۔ ہو، کیازِ؟ کتھٕ بوزکھ تِم۔ اوٚتام اوس نا کنن گٔمژٕ تھکھ یِم کتھٕ بوزمژ۔ یُتھُے اچانک یِم کتھٕ کنن منٛز گٔیہِ، یِم گٔے پریشان۔ سیوٚدُے کتھا چھِ، یِم مولا علی علیہ السلام سٕنٛدۍ تِمے کتھٕ، سُے طریٖقہٕ اپناوان، پریشان گژھن لایق چھا کتھ؟ کوفٕکۍ لوٗکھ گٔے تَمے موٗجوٗب پریشان کہِ شاید ما چھُ مولا علی علیہ السلام خطبہٕ دِوان۔ کَمہِ موٗجوٗب؟ کہِ الفاظ، روِش تہِ کردار وغیرہ اوس حضرت مولا علی علیہ السلام سُنٛد، نہ کہِ لہجہٕ۔ ہاں، لہجہٕ چھُ یِہوٚے اَتَس معنی کہِ الفاظ ٲسۍ تٔمۍ سٕنٛدۍ۔ لہجہٕ اوس حضرت زینب سلام اللہ علیہَس پَنُن، یعنی یِتھ کٔنۍ اکھ زنان، اکھ عورت کتھ کران چھِ تٔتھۍ لہجس منٛز، نہ کہِ مردان لہجس منٛز۔ انشاءاللہ، اُمید چھےٚ کہِ یہِ کتھ آسہِ حتماً تۄہہِ تام وٲژمٕژ۔ تہٕ انشاءاللہ برونٛہہ کُن پکو بیٚیہِ کُنہِ مسلس پٮ۪ٹھ کرو کتھ۔ توٚتامَتھ تۄہہِ سارنٕے خدا حافظ، فی امان اللہ، التماس دعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.